السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بہٕ حظ چھُس میٖر لطیٖف ریار، تحصیٖل خان صٲب، ڈسٹرکٹ بڈگامہِ پٮ۪ٹھ۔ اَسہِ حظ چھُ فیس بُکَس پٮ۪ٹھ اَکھ پیج اَکھ کرٛیٹ کوٚرمُت، یَتھ زَن اَسہِ ناو چھُ تھوٚومُت فرٛٮ۪نٛڈٕس آفِشَل۔ اَمہِ ذٔریعہٕ حظ ٲسۍ أسۍ غریٖب لُکَن تام واتنٕچ کوٗشِش کَران۔ کینٛہہ دۄہ برونٛہہ چھُ اَسہِ، اَکھ زٕ دۄہ برونٛہہ چھُ اَسہِ اَتھ پٮ۪ٹھ ویٖڈیو اَکھ حظ اَپلوڈ کوٚرمُت أکِس غریٖب فیملی ہُنٛد، یِمَن نہٕ اللہ تعالیٰ ہَس بغٲر کٕہٕنۍ چھُ۔ نہ چھُ تٔمِس مول، نہ چھِ موج، نہ چھِ بیٚنہِ، نہ چھُ بوے۔ تٔمِس حظ چھِ کورِ ترٛےٚ، بیٚیہِ چھِ نیٚچوٗ اَکھ۔ بیٚیہِ تہِ چھِ تٔمِس فیملی ممبٲرٕس، سُہ ہیٚکِو تُہۍ ویٖڈیو تہِ حظ وٕچھِتھ۔ سۄ چھِ زیٖٹھ سٹوری، سۄ چھِ مےٚ تَتھ منٛز ؤنۍمٕژ، سۄ وٕچھِو تُہۍ پانَے۔ وَننُک مقصد چھُ یہِ کہِ مےٚ حظ کَرے کوٗشِش، مےٚ دوٚپ بہٕ پَکہٕ وۄنۍ، مطلب، یِہوٚے پیج ہٮ۪تھ برٛونٛہہ۔ أسۍ کَرو، أسۍ وٕچھو بیٚیہِ ما چھِ کانٛہہ، سٲنِس سایڈَس منٛز چھِ واریاہ غُربت، أسۍ وٕچھو بیٚیہِ ما چھِ کانٛہہ یُتھ نفر ییٚمِس مدتٕچ ضروٗرت چھےٚ۔ وٕنکٮ۪س چھِ سوشَل میٖڈیا تھرٛوٗ سورُے کینٛہہ گژھان، یِمَن تہِ میلہِ مدد سوشَل میٖڈیا تھرٛوٗ، یِم تہِ ہٮ۪کَن پَنُن کینٛہہ کٔرِتھ۔ اَسہِ حظ کوٚر نفرَن أکۍ فون، دوٚپُن، اللہ تعالیٰ دِیِن نجات، شوٹھَس چھُ بٕلَڈ کینسَر۔ بہٕ حظ چھُس، مےٚ نہ حظ چھِنہٕ پونٛسہٕ کِہیٖنۍ یِم بہٕ علاجَس لاگہٕ ہا، تُہۍ کٔرِو مہربٲنی کٔرِتھ کوٗشِش، تُہۍ یِیِو اَسہِ نِش، اَسہِ کٔرِو ہیٚلٕپ۔ سون ویٖڈیو تہِ دِیِو تُہۍ یِتھَے کٔنۍ، اَسہِ تہِ میلہِ ہا ہیٚلٕپ۔ مےٚ حظ دوٚپ، مےٚ بَنوو راتھ یہِ پیج، مےٚ چھِنہٕ اَتھ پٮ۪ٹھ فالووٲرٕس کِہیٖنۍ۔ بہٕ کَرٕ ہا کٲنٛسہِ یوٗٹیوٗبرَس سۭتۍ کَتھ یا کٲنٛسہِ سۭتۍ کَرٕ ہا بہٕ کَتھ، بہٕ وَنہٕ ہا تٔمِس، بہٕ دَپَس، مطلب، ژٕ کَر یہِ سون پیج، کَر ژٕ ہاے لایٹ، أسۍ دِمو اَتھ پٮ۪ٹھ یہِ ویٖڈیو، أمِس میلہِ ہے زیادَے پَہمَتھ فٲیدٕ، کیٛازِکہِ أمِس چھِ واریاہ مدتٕچ ضروٗرت۔ ییٚلہِ حظ مےٚ دٔچھُن کھووُر نظر دِژ، اَتہِ نہ حظ لَبیو نہٕ اَسہِ کٕہٕنۍ، مطلب، تیُتھ کانٛہہ ییٚمِس فالووٲرٕس زیادٕ چھِ، وِدآوُٹ بوٚکُس، سعادت بٹ، ییٚمِس زَن بوٚکُس چھِ وَنان۔ مےٚ حظ کٔر تٔمِس کال، تٔمۍ سُنٛد نمبر اوٚنُم، مطلب، واریاہ مُشکِل سۭتۍ لَبیو تٔمۍ سُنٛد نمبر۔ تٔمۍ سُنٛد نمبر چھِنہٕ أڑۍ دِوان تہِ کِہیٖنۍ، زَن سُہ چیٖف مِنِسٹَر۔ ییٚلہِ حظ مےٚ وۄنۍ تٔمۍ سُنٛد نمبر اوٚن تہٕ بہٕ چھُس تٔمِس کال کَران، مےٚ کٔر تٔمِس سلام اَصٕل پٲٹھۍ، سَر کٔرۍ کٔرۍ چھُس بہٕ تٔمِس کَتھ کَران۔ تٔمۍ حظ کٔر گۄڈٕنِچ کال میٛٲنۍ کَٹ، البتہ رِکاڈِنٛگ وِکاڈِنٛگ نہ حظ کٔر نہٕ مےٚ تٔمِس کِہیٖنۍ، کیٛازِکہِ مےٚ نہ حظ ٲس نہٕ پَتہ کِہیٖنۍ، یہِ چھُ یُتھ بدتریٖن اِنسان۔ تٔمِس حظ ییٚلہِ مےٚ کال کٔر، سُہ چھُ مےٚ وَنان، مےٚ دوٚپمَس، سعادت بھاے، یِتھ کٔنۍ یِتھ کٔنۍ حظ چھُ اَسہِ گرُپ کھُلومُت، پیج کھُلومُت، سون ٹیٖم چھُ ژےٚ رِکوٮ۪سٹ کَران کہِ ژٕ کَر سون یہِ ہاے لایٹ، ژٕ چھُکھ اَسہِ پَنُن ہمساے، ژٕ کَر اَسہِ، مطلب، یہِ کَر ژٕ ہاے لایٹ، أسۍ کَرو غریٖب لُکَن ہٕنٛز خدمت۔ چانہِ تھرٛوٗ میلہِ اَسہِ واریاہ سپوٹ۔ ژےٚ چھِ وٕنکٮ۪س 3.5 لَچھ، شاید چھِ تٔمِس 3.5 لَچھ لوٗکھ فالو کَران۔ اگر لَچھی تہِ آسہِ، اگر 3.5 لَچھ منٛز آسَن نہٕ وۄنۍ 10,000 تہِ، یِم رۄپَے رۄپَے ترٛاوَن اَتھ اٮ۪کاوُنٛٹَس، گٔیے 10,000 رۄپیہِ۔ اَمی موٗجوٗب حظ کوٚر اَسہِ أمِس سۭتۍ کَنٹیکٹ۔ سعادت بٹ صٲب حظ چھُ وَنان، دَپان چھُ، ییٚلہِ مےٚ أمِس سٹوری ؤنۍ سٲرٕے، یہِ حظ چھُ کَران تَمہِ آیہِ مےٚ سۭتۍ کَتھ، زَن حظ چھُ کَران، مطلب، مٲنۍتو تُہۍ کانٛہہ سٹار، بوٚڑ بار سٹار چھُ زَن یہِ۔ تَمہِ آیہِ چھِ أمِس گُمنٛڈ تکبُر سۭتۍ کٔر أمۍ مےٚ سۭتۍ حظ کَتھ۔ مےٚ کوٚر سُہ تہِ برداش، مےٚ دوٚپ أمِس، مےٚ دوٚپ، کُنہِ پٲٹھۍ اگر یہِ کَرِ ہے ہیٚلٕپ، سُہ گٔیے واریاہ زیادٕ اَصٕل۔ یہِ حظ چھُ مےٚ وَنان، دَپان چھُ، میٛٲنۍ کٲم چھِ الگ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کینٛہہ، تہٕ اَمہِ خٲطرٕ کٔرِو تُہۍ بیٚیہِ کٲنٛسہِ سۭتۍ کَتھ۔ أمۍ حظ ژھُن فون ژٔٹِتھ۔ دوٚیِم کال حظ چھُس بہٕ کَران، تہٕ أمۍ حظ تھوٚو میون نمبر بٕلاک حظ۔ تَمہِ پَتہٕ چھُس بہٕ أمِس میسیج تہِ کَران، تِم میسیج تہِ ہاوو بہٕ تۄہہِ۔ تَمہِ پَتہٕ حظ گوٚو میون دِل دُکھیو واریاہ۔ أسۍ چھِ ترٛےٚ لٔڑکہٕ حظ تَتہِ نَس، سون دِل دُکھیو واریاہ، مطلب، یَتھ وَنان کانٛہہ پنٛنہِ پانَے گٔے تسلا، ییٚلہِ أمۍ اَسہِ سۭتۍ اَمہِ آیہِ کَتھ کٔر۔ اَمہِ پَتہٕ حظ چھُ مےٚ اَتہِ دوس اَکھ، أمۍ حظ دیُت مےٚ، دوٚپُن، بہٕ دِمے ژےٚ بابر مُدثرُن نمبر، سُہ چھُ واریاہ اَصٕل اِنسان، ہُہ باقٕے باقٕے چیٖز کٔرۍ مےٚ تٔمۍ سٕنٛدۍ تعریٖف۔ مےٚ حظ کٔر بابر مُدثرَس کال، البتہ مےٚ حظ تھٲو أمِس رِکاڈِنٛگ لٲگِتھ، مےٚ دوٚپ، بٔلکِس أمۍ تہِ ووٚن کینٛہہ اَمی آیہِ۔ بابر مُدثر صٲبَس سۭتۍ چھُس بہٕ کَتھ کَران، أمِس حظ ؤنۍ مےٚ سٹوری، أمۍ حظ بوٗز اَصٕل پٲٹھۍ میٛٲنۍ کَتھ، أمۍ حظ کٔر بَڑٕ احترام ادبہٕ سۭتۍ کَتھ مےٚ سۭتۍ۔ أمۍ حظ ووٚن مےٚ، دوٚپُن، چلو، کینٛہہ چھُنہٕ پَرواے۔ أمِس ؤنۍ مےٚ پَنٕنۍ سٹوری، سُہ کَرٕ بہٕ رِکاڈِنٛگ یہِ کیٛاہ، بوٗزِو تُہۍ پانَے، أمۍ کیٛاہ چھُ مےٚ سۭتۍ پَتہٕ ووٚنمُت، کَمہِ آیہِ چھِ أمۍ مےٚ سۭتۍ کَتھ کٔرمٕژ۔ تَمہِ پَتہٕ تہِ چھُس بہٕ أمۍ سُنٛد شُکریہ ادا کَران کہِ، مطلب، أمۍ کٔر اَمہِ آیہِ کَتھ، بیٚیہِ دیُت أمۍ دِلاسہٕ، یقیٖن دیُت أمۍ کہِ، دوٚپُن، بہٕ کَرٕ تُہُنٛد ویٖڈیو، مطلب، کَرٕ بہٕ ہاے لایٹ، ژٕ کَر مےٚ پنٛنہِ اَمِچ پیجِچ لِنٛک وَٹسَپ، بہٕ پَکناوٕ یہِ برٛونٛہہ، کینٛہہ چھُنہٕ پَرواے، اللہ تعالیٰ کَرِ سہل۔ باقٕے باقٕے چیٖز اَصٕل پٲٹھۍ کٔر أمۍ مےٚ سۭتۍ حظ کَتھ۔ مگر مےٚ نہ حظ ٲس نہٕ پَتہ کِہیٖنۍ، یہِ بوٚکُس چھُ یوٗتاہ بدتریٖن اِنسان، یوٗتاہ ذلیٖل اِنسان، یوٗتاہ بے چھِ خاندانُک اِنسان چھُ یہِ کہِ زَن وَنیٛاو مےٚ أمِس، ژٕ کَر کانٛہہ، اللہ تعالیٰ بَچٲیِن، کانٛہہ ننٛگہٕ ناچ کَر ژٕ پنٛنہِ چَنلہِ پٮ۪ٹھ، ییٚمہِ سۭتۍ ژٕ کھٔجل گژھکھ۔ مےٚ وَنیٛاو أمِس، ژٕ کَر نیک کٲم اَتھ چَنلہِ پٮ۪ٹھ، وٕنِس تام کٔرٕتھ ییٖژاہ تبٲہی اَتھ پٮ۪ٹھ، آز کَر ژٕ یہِ نیک کٲم اَتھ پٮ۪ٹھ، بلکہِ ژےٚ لوٗکھ بیٚیہِ گٔیی، مطلب، لُکَن ہٕنٛدٮ۪ن دِلَن منٛز گوٚو بیٚیہِ چون، مطلب، چٲنۍ ماے آیہِ لُکَن ہٕنٛدٮ۪ن دِلَن منٛز بیٚیہِ اَمی ویٖڈیو کہِ ذٔریعہٕ، بیٚیہِ میلی ژےٚ تہِ ہیٚلٕپ۔ أمۍ حظ کٔر مےٚ سۭتۍ تَمہِ آیہِ کَتھ، اللہ تعالیٰ دِیِنَس نجات۔ بہٕ چھُسو تۄہہِ رِکوٮ۪سٹ کران کہِ یہِ ذلیل بدتریٖن بیوقوٗف اِنسان درٛاو نہٕ سون، مطلب کہِ بیٚیہِ ٲس أمِس پنٛنہِ سایڈٕ یہِ پرٛابلِم ڈِسٹرک بڈگامسٕے منٛز۔ سون درٛاو نہٕ یہِ، أسۍ گٔے أمِس ہمساے، اَسہِ تہٕ یِمن چھَنہٕ تیٖژاہ ڈِسٹَنٕس کینٛہہ۔ ییٚلہِ نہٕ یہِ سون درٛاو، تُہُنٛد کِتھ پٲٹھۍ نیرِ؟ بہٕ چھُسو تۄہہِ گُزٲرِش کران کہِ أمۍ سٕنٛدۍ ویٖڈیو نہ کٔرِو ہاے لایٹ، نہ کٔرِو کینٛہہ۔ یہِ چھُ پاگل، یہِ چھُ مٮ۪نٹٔلی اِنسان۔ أمِس چھُ بالکل سے بالکل گُمنٛڈ۔ گُمنٛڈ أمِس گژھان چھُ، اِنشاء اللہ الرحمن والہِ أمِس اللہ تعالیٰ، یہِ گُمنٛڈ تھایہِ نہٕ أمِس کینٛہہ۔ تہٕ پھر بھی ییٚلہِ تُہۍ کوٗشِش کٔرِو، مطلب، یہِ واپس والنٕچ، یہِ درٛاو نہٕ تیُتھ اِنسان کینٛہہ حظ۔ بہٕ چھُسو تۄہہِ أمۍ سُنٛد ہمساے وَنان، بہٕ چھُس أمِس ہمساے بسان۔ بہٕ چھُسو تۄہہِ وَنان، بہٕ چھُسو دَپان، أمِس مہٕ کٔرِو فالو کِہیٖنۍ۔ فالو کٔرِو تٔمِس، یُس اَسہِ طریٖقے مصطفیٰ صلی اللہ علیہ وسلم ہاوِ، یُس اَسہِ رسوٗلِ پاک صلی اللہ علیہ وسلم ہُنٛد طریٖقہٕ ہاوِ۔ تِمو کُس طریٖقہٕ اَپنوو، سُے طریٖقہٕ، مطلب، تَمہِ پَتہٕ چھِ آسان، مطلب، گایِڈ، یُس گایڈَنٕس کَرَن وٲلۍ، یُس اَسہِ تَمہِ قٕسمٕچ گایڈَنٕس کَرِ، تٔمِس کٔرِو تُہۍ فالو۔ بیٚیہِ کٔرِو تُہۍ تٔمِس فالو، یُس تِژھ کینٛہہ کٲم کَرِ، نیک کٲم کَرِ۔ أمِس اِنسانَس مہٕ کٔرِو تُہۍ فالو کِہیٖنۍ، ییٚمِس مےٚ ووٚن، ژٕ کَر أکِس بٕلَڈ کینسَر پیشَنٹ سُنٛد ہاے لایٹ، تٔمِس میلہِ چانہِ تھرٛوٗ مدد۔ أمۍ ووٚن، بہٕ چھُس نہٕ یِم کامہِ کران کینٛہہ۔ أمِس مہٕ کٔرِو تُہۍ فالو۔ مےٚ چھُ باسان، یہِ شاید تٔمِس وسیٖم قُریشَس واتہِ یہِ شاید کیٛاہ تام رِشتہٕ دار۔ تَمی کِنۍ یہِ چھُ بوٚڑ بار ذلیٖل اِنسان، بدبخت اِنسان، کٲفِر، رٲفِض سٲنِس ڈِسٹرکَس منٛز۔ أمۍ سٕنٛدِ خٲطرٕ چھِ لعنت۔ پٮ۪ٹھ حظ رَیار۔ اچھا، حُکُم کٔرِو بھائی۔ ہے سر، اَسہِ حظ اوس عرض۔ ؤنِو، ؤنِو بھائی۔ ٹایم چھِ حظ کَتھ کَرُن سُم؟ ہاں، ؤنِو، ؤنِو۔ جناب، اَسہِ چھُ پیج اکھ حظ کھُلومُت۔ ہاں۔ فرٛٮ۪نٛڈٕس آفِشَل، مطلب، تۄہہِ کَرو بہٕ تَمِچ لِنک سٮ۪نٛڈ، تُہۍ ہیٚکِو سُہ پَتہٕ چَک تہِ کٔرِتھ۔ ہاں، تۄہہِ کَتہِ دیُتوٕ نمبر حظ؟ تَمہِ دۄہ مےٚ حظ چھُ تُہُنٛد نمبر روٚٹمُت، پٔتمہِ لَٹہِ روٚٹمُت، پِترٕ بوے میٛٲنۍ، ییٚمہِ دۄہ تُہۍ دۄدٕ پٔترِ چھِو ٲسمٕتۍ۔ اچھا، اچھا۔ اہن حظ، آ۔ ڈار فِدوٗ یُس تۄہہِ سۭتۍ اوس۔ اچھا۔ تہٕ مےٚ حظ چھِ تَمہِ دۄہ کٔرمٕژ کٲم حظ، پٔتمہِ لَٹہِ گٔے اَسہِ تھوڑا پرٛابلِم، مےٚ کوٚر پَتہٕ أمِس حظ کشمیٖر کرٛاوُن شاہد عمران صٲبَس کال۔ تِمو کٔر نہٕ کال اٮ۪ٹٮ۪نٛڈ۔ مےٚ حظ کٔر تِمَن واریاہ کالہٕ۔ کَرُن کیٛاہ چھُ؟ تُہۍ بوٗزِو حظ گۄڈٕ، مطلب، 2 مِنَٹ کَتھ۔ تَمہِ پَتہٕ چھِ اَسہِ کٔرمٕژ کٲم، تَمہِ پَتہٕ چھِ اَسہِ پیج اَکھ کھُلومُت حظ، اَتھ پٮ۪ٹھ چھِ اَسہِ دیُتمُت، اَسہِ چھِ ییٚتہِ، مطلب، اوس نفر اَکھ ییٚتہِ۔ پیج کَمیُک چھُ؟ پیج کَتھ خٲطرٕ چھُ؟ پیج چھُ مےٚ، مطلب، نیٖڈی پیٖپٕل۔ اچھا۔ اہن حظ، آ۔ اَتھ پٮ۪ٹھ چھِ اَسہِ ویٖڈیو اَکھ کھولمُت حظ راتھ۔ تہٕ تٔمِس میلیو، مطلب، ہیٚلٕپ چھُ تٔمِس میلیومُت، کیٛازِکہِ اَسہِ کَرنوو تٔمۍ سُنٛد اٮ۪کاوُنٛٹ وٮ۪کاوُنٛٹ چَک، باقٕے باقٕے چیٖز۔ سُہ اوس پَتہٕ أتھۍ وَنان۔ وۄنۍ چھِ اَسہِ نیکسٹ حظ ویٖڈیو زٕ ژور پانٛژھ، مطلب، یَپٲرۍ کِنۍ چھِ یِم واریاہ پیشَنٹ۔ أکِس بِچٲرِس چھِ، مطلب، تٔمِس چھُ بٕلَڈ کینسَر، تٔمِس چھِ ژور کورِ۔ اچھا۔ تہٕ اگر تُہۍ، مطلب، تُہٕنٛدِ ہیٚلپٕچ چھِ اَسہِ اَمہِ موٗجوٗب ضوٚرَتھ کہِ بہٕ حظ وَنے رِیَلٹی، مےٚ کٔر بۄکسَس تہِ کال۔ بہٕ تھاو نہٕ ژوٗرِ کِہیٖنۍ، مےٚ کٔر تٔمِس تہِ کال، تٔمۍ کوٚر مےٚ روب حظ فونَس پٮ۪ٹھ۔ تٔمۍ حظ کوٚر مےٚ، مطلب، زبردست، أکیٛاہ وٕنی جسٹ ناو، تُہۍ ہیٚکِو تٔمِس ؤنِتھ تہِ۔ تٔمۍ حظ کوٚر مےٚ زبردست، مطلب، موٗڈ خراب۔ مطلب حظ، وۄنۍ چھِ، مطلب، فار ایٚگزامپٕل، تُہۍ برٛدر، وٕچھِو، أسۍ چھِنہٕ ہٮ۪کان، لِنک ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ سٮ۪نٛڈ فاروٲڈ کینٛہہ، چھا ٹھیٖک؟ البتہ بہٕ ہٮ۪کہٕ تُہُنٛد پرٛموٹ کٔرِتھ تھرٛوٗ وٹسایپ۔ مطلب، ژےٚ کٔرٕتھ مےٚ سۭتۍ کَتھ وٕنکیٚس، مطلب۔ ہاں، سیدھی سی بات ہے، بات کیوں نہیں کریں گے؟ اس میں اتنا کیا ہے؟ تی، مگر ہُمۍ نہ حظ کٔر نہٕ مےٚ سۭتۍ کَتھ سیوٚد حظ کِہیٖنۍ، بہٕ اوسُس تٔمِس فین۔ اپنا اپنا ہوتا ہے، کسی کا یار اپنا اپنا ہوتا ہے، کوئی نہیں کرنا چاہتا ہے تو مت کرے، کوئی کرنا چاہتا ہے، ہر کسی کا اپنا ہوتا ہے، اس کے اتھ گژھِ نہٕ دیُن دِلس پٮ۪ٹھ کینٛہہ، ٹھیک ہے؟ بالکل۔ اپنا اپنا پرسنل چوائس ہوتا ہے انسان، کوئی کسی سے گھل مل جاتا ہے، کوئی نہیں ملتا ہے۔ ٹھیٖک ہے سر۔ وۄنۍ چھِ اَسہِ تُہٕنٛدِ ہیٚلپٕچ ضوٚرَتھ، یہِ چیٖز کہِ مطلب لِنک SMS تہٕ کینٛہہ چھُنہٕ، بہٕ کَرٕ پَتہٕ وٹسایپ شِیر، مہ ہیٚیِو پریشٲنی۔ چلو حضرت، شُکریہ۔ بہٕ حظ کَرو تۄہہِ لِنک أکیٛاہ ییٚتھی نمبرَس حظ سٮ۪نٛڈ، ہا؟ اوکے۔ مےٚ چھِ پَتہ واریاہَن لُکَن وۄتھِ یہِ میٛٲنۍ کَتھ بوٗزِتھ دَگ، مگر تِمَن چھُس بہٕ وَنان، جِناب، دَگ وۄتھنٕچ چھَنہٕ ضوٚرَتھ کینٛہہ۔ ییٚمہِ ساتہٕ مےٚ تٔمِس کال کٔر بروسہٕ سۭتۍ، توقع سۭتۍ، مےٚ دوٚپ، یہِ چھُ اَسہِ پَنُن ہمساے، زیادٕ ڈِسٹَنٕس چھَنہٕ کینٛہہ، 12-13 کِلوٗ میٖٹر آسَن۔ أمۍ دُکھوو تَمہِ ساتہٕ میون دِل، أمۍ کوٚر سُہ سلوٗک اورٕ یُس نہٕ بہٕ ؤنِتھٕے ہٮ۪کہٕ۔ مےٚ تہِ ما آسہِ شاید تَمہِ ساتہٕ دَگ ؤژھمٕژ، کینٛژَن آسہِ یہِ تہِ خیال، شاید ما چھِ کَران یہِ پَنُن پان ہاے لایٹ کَرنٕچ کوٗشِش۔ نہ حظ نہ، تہِ تہِ چھُس نہٕ کَران کینٛہہ۔ میون مِشَن یُس چھُ، سۄ چھِ اللہ تعالیٰ ہَس خبر۔ باقیَن چھُس بہٕ کَران گُزٲرِش، یُس تہِ یہِ میون ویٖڈیو وٕچھان چھُ، أمِس چھُس بہٕ گُزٲرِش کَران، بہٕ کَرٕ أکِس دۄن دۄہَن تام اَکھ ویٖڈیو اَکھ اَپلوڈ۔ سُہ چھُ اَکھ پیشَنٹ، کِرٛٹِکَل کَنڈِشَن چھِ تٔمِس۔ تٔمِس کٔرۍزیو مہربٲنی تہٕ مہربٲنی کٔرِتھ ہیٚلٕپ۔ بیٚیہِ کٔرِو یہِ میون ویٖڈیو یوٗتاہ شِیر، یوٗتاہ ہیٚکِو تیوٗتاہ شِیر کٔرِو، تاکہِ یۄس یہِ سٲنِس کشمیٖرَس منٛز یہِ گنٛدگی پھٔہلٲومٕژ چھےٚ یِتھیو ذلیٖل اِنسانو، اَمہِ مُصیٖبتہٕ منٛز گژھو أسۍ آزاد، یہِ گنٛدگی گژھِ ہا دوٗر۔ باقٕے شُکریہ، السلام علیکم۔